ٹاٹھیو بچو، أسۍ چھِ پران ریڈ کراس سوسایٹی ٲٹھمہِ جمٲژ ہُنٛد سبق۔ آز چھُ اَسہِ لیکھُن پننِس ہیڈ ماسٹر صٲبنہِ ناوٕ لیکھِو درخواست، یَتھ منٛز سکوٗلَس منٛز بچن ہٕنٛز اکھ ریڈ کراس کمیٹی قٲیِم کرنُک اجازت منٛگنہٕ یی۔ وۄنۍ لیکھو أسۍ یہِ درخواست پننِس ہیڈ ماسٹر صٲبَس، بخدمتِ جنابِ ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مِڈل سکوٗل ہندوور، پننہِ سکوٗلُک ناو۔ جنابِ عٲلی، أسۍ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ حظ چھِ سکوٗلَس منٛز اکھ ریڈ کراس کمیٹی قٲیِم یژھان کرٕنۍ، تاکہِ اگر خۄدا رٔچھِن سکوٗلَس منٛز کُنہِ ساتہٕ کانٛہہ حٲدثہٕ سپدِ، أسۍ ہٮ۪کو تَمہِ وِزِ تَس بَچَس مدد کٔرِتھ۔ مہربٲنی کٔرِتھ دیٖتو اَسہِ یہِ کمیٹی، کُس کمیٹی؟ ریڈ کراس کمیٹی قٲیِم کرنُک اجازت۔ تُہٕنٛدۍ تٲبیدار ٲٹھمہِ جمٲژ ہٕنٛدۍ بَچہٕ۔ بیٚیہِ پَرٕ بہٕ، أسۍ ٲٹھمہِ جمٲژ ہٕنٛدۍ بَچہٕ حظ چھِ سکوٗلَس منٛز اَکھ ریڈ کراس کمیٹی قٲیِم یَژھان کَرٕنۍ، تاکہِ اگر خۄدا رٔچھِن سکوٗلَس منٛز کُنہِ ساتہٕ کانٛہہ حٲدثہٕ سپدِ، أسۍ ہٮ۪کو تَمہِ وِزِ تَس بَچَس مدد کٔرِتھ۔ مہربٲنی کٔرِتھ دیٖتو اَسہِ یہِ کمیٹی، یہِ ریڈ کراس کمیٹی قٲیِم کرنُک اجازت دِنہٕ۔ تُہُنٛد تٲبیدار ٲٹھمہِ جمٲژ ہٕنٛدۍ بَچہٕ۔ بَچو، اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، یَتھ منٛز خٲلی جایہِ بٔرِو۔ دود، دٲدۍ، دادٮ۪ن، بِنیُل، بُنیُل، بُنلٮ۪ن، بوے، بٲے، باین۔ یِتھَے کٔنۍ چھُ مول، مٲلۍ، مالٮ۪ن، کُل، کٔلۍ، کَلٮ۪ن، گوٚل، گٔلۍ، گَلٮ۪ن، زوٚر، زٔلۍ، زَرٮ۪ن۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، خٲلی جاے بٔرِو۔ اورَے چھِ اَسہِ دِتھ اَتھ یِم لفظ، اَکار بَکار، والٹین، قٲضی گۄنٛڈَس، بِنیُل، 40,000 تہٕ جیٚنِوا۔ خٲلی جاے بٔرِو۔ فروری 2005 عیٖسوی منٛز آو والٹین قٲضی گۄنٛڈَس منٛز شیٖنہٕ طوٗفان۔ اکتوٗبر 2005 عیٖسوی منٛز آو شُمٲلی کٔشیٖرِ منٛز وۄکھ بِنیُل۔ عالمی ریڈ کراس سوسایٹی ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ 16 گٲنٛٹن دوران گٔیہِ 40,000 سِپاہ چھۄکہٕ لد تہٕ مارٕ۔ اِنسانَس پَزِ أکِس بیٚکِس اَکار بَکار یُن۔ فروری 2005 عیٖسوی منٛز آو والٹین قٲضی گۄنٛڈَس منٛز شیٖنہٕ طوٗفان۔ اکتوٗبر 2005 عیٖسوی منٛز آو شُمٲلی کٔشیٖرِ منٛز وۄکھ بِنیُل۔ عالمی ریڈ کراس سوسایٹی ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ 16 گٲنٛٹن دوران گٔیہِ 40,000 سِپاہ چھۄکہٕ لد تہٕ مارٕ۔ اِنسانَس پَزِ أکِس بیٚکِس اَکار بَکار یُن۔ بَچو، یہِ سبق مۄکلیو اَسہِ أتھۍ سۭتۍ۔ ریڈ کراس سوسایٹی ہٕنٛز کٲم تہٕ میون دوس، یہِ چھُ اَسہِ راتھ لیوٗکھمُت، تُہۍ لیکھِو یہِ کامہِ ہن تہٕ اِنشاء اللہ پگاہ پَرو پَتہٕ أسۍ بیٛاکھ سبق ریٚیہِ۔